اسلام علیکم ناظرین لائیو فون ان پروگرام ڈاکٹر آن لائن اس مز تہند پرخلوص پرجوش استقبال تو آز روز بہ تہ تہذ میزبان رفت خان ناظرین ومے تھو زری اسیو بخیر و عافیت وار پٹ تو خوش پٹ تو دعا کرو کہ اللہ تعالیٰ تھوین ہمیشہ سانن کوٹن ہند ہوش تو چشمن ہند گاش موجود آمین ناظرین حزب معمول چھ یہ پروگرام تہ تان ہر آتوار پانچ بجے پہ شین بجن تائیں واتان تو امیک رپیٹ ٹیلی کاسٹ چھو تھی ہکان ثندروار دہ دہ منٹ پہ نو بجے پہ وچت ناظرین حزب معمول چھ اس یت پروگرامس مز صحت پہ مبنی مختلف موضوعن پہ کات بات کران تو آز تک وسیع موضوع اس ثونمت یمک عنوان چھ ویمنس مینٹل ہیلتھ ڈیورنگ پریگنینسی اینڈ آفٹر پریگنینسی ناظرین خدا سند طرف اخ خوبصورت تحفہ اکس زنان ہند خاطر یل تمس پتہ چھ لگان کہ سو چھ حامل تو مگر حامل آسنس ستی چھ تم سندس جسمس تو دماغس پہ مختلف تبدیلی تو مختلف اثرات پیوان یم تبدیلی کیا چھ یم اثرات کیا چھ ات پہ مبنی تہندین تو میانین سوالن جواب دن باپت چھ اس اخ خاص ڈاکٹر اخ ماہر ڈاکٹر پنس سٹوڈیوس مز مدعو کرمت جی ہاں ناظرین آز روز اس ڈاکٹر انشا روف یم زن ایز اے کنسلٹنٹ سائکیٹرسٹ گورنمنٹ میڈیکل کالج سری نگرس مز پن طبی فرائض انجام دیوان السلام علیکم ڈاکٹر صاحبہ وعلیکم السلام تہند استقبال پروگرامس مز شکریہ ڈاکٹر صاحب کیونکہ 11th نومبر ٹو 17th نومبر پیرونیٹل ڈپریشن اینڈ اینگزائٹی اویرنس ویک مناوان تو یہس تہ از کے پہ گو یہ ویک شروع ات مجھ تھیم تہ چنان تہ نش یژھو گوڈ زان کہ یم وری تھیم کیا تو یہ ویک کیا مناوان یم وری تھیم آئی وش آئی نیو یہ ویک مناوان بیسکلی اویرنس سپریڈ کرنے خاطر یم ذہنی تکلیف پریگنینسی مز ہیکن گژھت جیسے کہ ڈپریشن اینگزائٹی سائیکوسز بیت واریاہ واریاہ تکلیف امن ہند متعلق جو عوام چھ تمن اویئر کرنے خاطر اس ویک مناواں یہ تھیم آئی وش آئی نیو مطلب کیا گو تو یہ کیاز یہ تھیم کیاز آئی چھ یہ تھیم چھ اسپیشلی امپورٹنٹ سائنس سوسائٹی مز وکنس کیاز کیم ساتھ شور چھ بچ چھ پن اس تمن پرناوان لکھناوان اس تمن میتھس ہیچناوان فزکس کیمسٹری سوری کے ہیچناوان اس واریک اصل چھ کیاز کی شور چھ ڈاکٹر بناون لائر بناون انجینئر بناون سول سروسز کرناون مگر اخ واریہ امپورٹنٹ چیز چھ لائف سکلز لائف سکلز یم نہ اس بچن چھ ہیچناوان کہین زندگی کتھ پٹھ چھ بسر کرن زندگی کتھ کن چھ پریکٹیکل کت کن بسر کریں زندگی ات مجھ سکلز جیسے کہ جنرل سکلز اس کت کن منی مینجمنٹ کت کن کریں پرابلم سالوگ کت کن کریں کریٹیکل انالیسز کت کن کریں یم چیز چھ بچن ہیچناوان کہین ٹائم مینجمنٹ کیا گئے فرام اے سائیکالوجیکل پرسپیکٹو انٹرپرسنل ریلیشنز کت کن ہینڈل کریں اینٹی سوشل تہ ون کی مگر سوشل سوشل تیتہ کی بکاز یہ اخ چیز اس ہیچناون پہ اس بچن انٹرپرسنل ریلیشنز کت کن ہینڈل کریں سٹریس مینجمنٹ کت کن کرن ایموشنز کت کن کرن ایموشنز کت کن ریگولیٹ کرن اس یم چیز بچن ڈیسیجن میکنگ کت کن کرن یم چیز بچن ہیچناون اتھی من اخ سکل پیرنٹنگ یہ بچس ہیچناون کہ پیرنٹنگ کت کن کرن پگ پیرنٹ ازو بچ از کور پگ موج اس لیے ہم ات پہ سٹریس کرن پتن اس بچہ یہ تس کریکولمس مز انکلوڈ کرن انفارچونیٹلی یت کریکولمس مز یہ بالکل انکلوڈ کرنے کھین مگر اس پز کریکولمس مز یہ انکلوڈ کرن تو توے ون اس تھومت یہ اویرنس ویک اویرنس سپریڈ کرنے خاطر کہ امک کیا مضر اثرات ہیکن ست اس یہ مینٹل ہیلتھ ایشوز امن ہند مضر اثرات کیا ہیکن ست پریگنینٹ لیڈیزن مز بی کت کن چھ لائف سکلز امپورٹنٹ یم ایشوز ہینڈل کرنے خاطر چونکہ ڈاکٹر صاحبہ اس چھ موضوع تہ اتھ پہ ہی مبنی پیرینیٹل ڈپریشن اینڈ اینگزائٹی ویمنز مینٹل ہیلتھ ڈیورنگ پریگنینسی تہ آفٹر پریگنینسی ات پہ ترے تو روشنی کہ یہ کیا گو یہ مینٹل ہیلتھ کیا گو تو یہ کت پہ افیکٹ گسان ڈیورنگ پریگنینسی اینڈ پوسٹ پریگنینسی مینٹل ہیلتھ چھ مینٹل ویل بینگ اٹ از اے اسٹیٹ آف مینٹل ویل بینگ پریگنینسی مز واریاہ ریزنز آسان کہ یہ کیا افیکٹ گسان رادر دین کہ ویمین مز آمت یم زنان سان یم ماج تو بین سان تمن وچن آمت کہ اینگزائٹی ڈپریشن آسان زیادہ گوڈنیس اس ماننے کہ یہ بیسکلی بایولوجیکل ریزنز آسان ہارمونل ریزنز آسان واریاہ زیادہ سٹریس اس امن چیزن پہ مگر ون یتھے نو ریسرچ آمت نئے نئے چیز کر اس ایکسپلور ون چھ یوتا زیادہ ماننے کہ بایولوجیکل ریزن صرف بایولوجیکل ریزنز یہ امپورٹنٹ اکس زنان پریگنینسی چینجز گسان تھرو آؤٹ ہر لائف مینارکی پتہ مینو پاز تم پتہ منتھلی ڈیتھ فیس کرنے تیسری بایولوجیکل چینج پریگنینسی تہ
pregnancy is a biological change. It can vary. It's a biological state. It's a biological state. Yes. Mm-hmm. Then, باقی فیکٹرس چھ آمت وچھنا زن کہ سوشل ریزنز چھ وچھنا آمت جیسے انیکوالٹی ویمن کو کم تر مانا جاتا ہے وہ ایک ریزن ہے اس کے بعد جینڈر انیکوالٹی چھ یوز یہ چھ اکھ ریزن تمہ پتہ پاورٹی غریبی یہ چھ بیاکھ ریزن وچھنا آمت ڈپریشن اینڈ اینگزائٹی کیاز فیمیلز اینڈ کامن ڈومیسٹک وائلنس ویری امپورٹنٹ ریزن کہ یہ کیاز چھ کامن ڈپریشن تہ اینگزائٹی فیمیلز اینڈ مین جنرل اینڈ پریگننٹ فیمیلز میں اوبویسلی یہ چھ اٹ از ان کے لیے بھی امپورٹنٹ ہے جیسے سب کے لیے ان کے لیے بھی اور پھر باقی کازز ہوتے ہیں جیسے سائیکولوجیکل ریزن جو فیمیلز آسان ہم چھ حساس آسان سینسٹیو آسان یہ خدا صاحب اسے بنائے مت کیا بالکل اس لیے بنائے مت کیا جو چائلڈ ریئرنگ ہے اس بات چھ پالن تو سو بورڈ کر تر خطر یہ ضروری یہ سینسٹیوٹی ضروری مگر امیک اخ فلپ سائڈ کہ ہم گا مور پرون ٹوڈز ٹو ڈپریشن اینڈ اینگزائٹی جی ڈاکٹر صاحب تہوی نش یہ زان کہ وائی ویمن زنان چاہے سو پریگنٹ یا نان پریگنٹ زنان تم کیا پرون ٹو اینگزائٹی تہوی ونو کی ریزنز ام مزید مطلب بایولوجیکلی تمس مز کا چیز کہ تم کی وجہ سے بایولوجیکلی بس یہی ریزنز ہے کہ ہارمونل چینجز گھن ایسٹروجن ہارمون ایسٹروجن پروجیسٹرون چینجز گھن جیسے پریگنینسی میں اینڈ اٹ از چینج جیسے پریگنینسی میں ہارمون بڑھتے ہیں اس کے بعد ڈلیوری ہوتی ہے تو ہارمون اچانک سے نیچے آ جاتے ہیں تو وہی ریزنز ہوتے ہیں بایولوجی بیسکلی ہارمون سے یہ اسٹریس لیول پریگنینسی دوران بڑھان امک وجوہات یہ کت پٹ کرو کمبیٹ سٹریس پریگنینسی دوران بڑھان کیاز کہ اخون میں گڈنتھ یہ ریزن کہ اچھے پن بچن ہچناوان یم چیز کہین لائک پیرنٹنگ از اے سکل وچ ہیز ٹو بی ٹاٹ جو بچوں کو ہمیں سکھانا ہے کیا کرنا ہے بیکاز جب یہاں پہ واریاہ کامن کہ کس کو خاندر کرنا تو تمہیں پتہ سو پریگنینٹ گھن تم چھ بالکل کہیں آئیڈیا آسان کہ مطلب پریگنینسی فزیکل چینجز باڈی مز چینجز تمہیں پتہ تم سات بچہ سہ ہیوج ٹرانزیشن آسان تمہیں راتس ہشیار پہ روزن وچ از اے رسک فیکٹر تمہیں واریاہ زیادہ سٹریس گھن وچ از اے رسک فیکٹر فار ڈپریشن اینڈ اینگزائٹی یم سات بچہ زاو مجھے ہشیار روزن راتس واریاہ زیادہ سٹریس تم سن خیال ٹوٹلی ڈفرنٹ ون تمہیں پنہ پان کی تمہیں بچہ سن خیال سو کاز بنان ام خاطر بیچ واریاہ پریگنینسیز یت آسان ان پلانڈ پلان چھن کرن کہین ان پلانڈ پریگننسیز آسا تو مینٹلی چھن سو آسا پریپیئرڈ کین ادر وائز دے ہیک مے بی اکنامکلی جو ہوتی ہے تیاری تہ ضروری کیاز کہ بچہ اکنامک تہ مطلب اکنامک لائبلٹی نیچرلی اکھ نو سدسیہ چھ گھرس مز یوان اکنامکلی تہ گژھہ مول موج ساؤنڈ آسن تاکہ سہ کر ام سن پالن پوشن ٹھیک پاٹھۍ سو اس لیے چھ یہ بنا اکھ سٹریس یہ چھ وجہ بنان سٹریس ڈاکٹر صاحب اکثر چھ وچھان کہ پریگنینسی مز چھ نندر غائب گژھان امک کیا وجوہات چھ پتہ ییلہ نندر چھ غائب گژھان صبحن ییلہ لیڈی چھ آسان چڑ چڑی آسان امس مز چھ سٹریس لیول یوان واریاہ وچھنہ یہ نندر کیاز چھ غائب گژھان نندر ونو تہ امپورٹنٹ واریاہ امپورٹنٹ چیز کہ یہ نندر غائب گژھن چھ سان یس موضوع چھ ازیک تمہ حساب واریاہ زیادہ امپورٹنٹ نندر غائب گژھن چھ ون آف دا امپورٹنٹ سمپٹمس چھ ڈپریشنک تہ اینگزائٹی ہند تہ ڈپریشنس مز کیاز چھ گژھان کہ تہ پیو نہ انسان چھ شونگان گڈنہ چھ آرام سان نندر یوان انیشیٹ سلیپ کر انشیٹ کرنس مز چھ کانہہ پرابلم گھن بٹ یتھے یتھے وقت نیران یہ ٹائم برونٹے ہشیار گھن اکثر وچھان کہ اذان برونٹ اخ زہ گھنٹہ گھن ہشیار پتہ نندر پاؤنچ کوشش کران نندر چھان کہین اینگزائٹی مز کیا گھن اکثر کہ گڈنتھ چھ نندر یہ سوچس مز لگان نندر چھ پیوانی کہین تمہ پتہ تم سات پی یوجولی پیوان اصل پاٹھ نندر مگر فریکوینٹ اویکنگس ہکن گھت بار بار یہ ہشیار گھن یہ پیتھالوجیکل کازز ادر کازز کہ اوبویسلی کیاز کہ پریگنینسی مز فزیکل ڈسکمفرٹ واریاہ زیادہ آسان تو تم کن تہ مطلب واریاہ چیز فزیکل ہیلتھ کنڈیشنز ہکن ست یمو کن مطلب دگ چھ لگمنٹ لیکس گھن دگ آسان پین آسان کیاز کہ ہارمون ریلیز گھن باڈی مز اس بیکاز باڈی چھ پریپیئر کران لیبرس خاطر ڈلیوری خاطر سو جو لگمنٹس آسان مطلب بونز اینڈ جوائنٹ تھوڑا لیکس ہی گھن لگا ان پریپریشن فار ڈلیوری سو تم سی کن تک ہکان پین گھت سو سہ ہک ریزن بنت کہ نندر کیاز چھ ڈاکٹر صاحب اکثر وی نندر آئے تو تیل ماج بین ڈاکٹرس نش گھن گائنکالوجسٹ گھن تو تم تمہن نندر ہند دوا دن تم کت حدس تان سیف نندر ہند دوا پر سے ونان بینزوڈائزپینس تم چھ پریگنینسی مز سیف ڈرگس کنسڈر کرنے
کہین تن یوزلی امس بینزوڈائز پین شو دیوان تم چھ ڈیفیکٹس کرا فیٹس اس مس کریٹ اسپیشلی اف گیون گارنک ان ترند اتن گارنک اس ٹرائمسٹر اس مس وی ہیو بیٹر ڈرگز ہمارے پاس بیسیکلی جو نیند نہیں آنا ہے یہ چھ اک سمپٹم یہ چھ سوچنی کیا چھ یہ یہ اس نین کی کیا چھ اس چھ انڈر لائن کاز ٹریٹ کرن اس کن میں گورن ہتے بون کہ ڈپریشن اس مس انگزائٹی مس ایک نیندر کام گچھ نیندر دوا کھن سے ان تک کہین تا چھ ڈپریشن ٹریٹ کرن ٹھیک یہ ساتھ ڈپریشن ٹریٹ کرو نیندر کی ڈاکٹر صاحب یہ ڈپریشن کت پٹھ کرو اس ٹریٹ وداؤٹ ٹیکنگ میڈیسن ات موضوعس پٹھ کرو اس کات بات فی الحال چھ اس پروگرام گونی کالر جڑے مت تہن سوال بوزو ہلو ہلو گڈ ایوننگ سر یس ایم ایم کی بس ٹیکنگ فرام دی ہاؤ ار یو سر یس ایم فائن ایوریبڈی ائی تھنک فائن ان کیش بٹ ائی وانٹ ٹو کیئر اباؤٹ دس دی مینٹل ہیلتھ اینڈ ان پریگننٹ وومن اٹ از ا فیکٹ Pregnant woman, mere khayal mein, I think myself to see it, that it is a happiness period during the pregnancy in the first delivery system of a woman or a girl. That is their happiest moment. And there is also depression in a woman when she is becoming the pregnant. It is a first pregnant woman, I'm carrying one, she is a young girl and married and then pregnant. But one thing I should speak to the doctor as a consultancy, I think that she should have a beautiful environment homely. Of course. His parents, about his, mainly his life partner, and the other members of the family, and a medical environment where she goes and gets investigations from the medical department and the hospital. They should have a good environment towards this young lady who is pregnant. And the mental depression will be away from it. It is a cordial. And the child who will be born out from his pregnancy, he will also be beautiful and he will be very mentally healthy. If there is a beautiful opportunity. Of course, sir. Thank you. Sir, your suggestions are well taken. So, we will talk about this. Doctor Sahib, in fact, the next question is, what is the mahol? What is important? It is important to be born. کہ گھرک ماحول گھس کارڈیل آن امس گھس ہوملی اصل ایٹموسفیئر ملن تاکہ اخ روز ام سن مینٹل ہیلتھ ٹھیک تو پلس اس ام سندس شکمس من یہ بچہ پلان ام سن مینٹل ہیلتھ فزیکل ہیلتھ روز ٹھیک کوتاہ امپارٹنٹ گھرک ماحول ات کن گڈنت ڈسکس کور مین سوشل فیکٹرس وچ آر کانٹریبیوٹنگ کانٹریبیوٹ کر ڈپریشن تو اینگزائٹی من یہ ماحول ات کن سون یہ زیادہ امپارٹنٹ ماحولس من ہوں یہ کت کر کہ ام سات اخ پریگنٹ لیڈیز ڈپریس یا اینگشس یا زیادہ سٹریس اچھا بون ون تیس سوسائٹی من پریولنٹ کہ ون جوائنٹ فیملی من روزان ٹھیک تو یم سٹریس گھس امس یہ کت کر یہ کت کر سٹرس اڈلٹس ست مطلب فادر ست مدر ست ہسبنڈس ست بھائی ست بین ست بی فرینڈس ست ات سائیکالوجیکلی اک ٹرم ونان یت ونان ایبری ریئیکشن یا گتھار ست وچ اٹ سیلف جو مطلب بات کرنے سے اس جو پرابلم ہے اس کے بارے میں بات کرنے سے ایم ایس ایچ پرابلم مطلب اس ایموشن اٹیچ پرابلم سالو گھان تم پہ بیاں کت کہ ون پرابلم پرابلم امک سلوشن کڑن سہ ہاں گھر کڑت لائک ویسٹس من ونان سپورٹو سائیکو تھرپی ویسٹس من سائیکو تھراپسٹ آسان اس پیشنٹ نس بہافس پہ انٹروین کران ود ویریس ایجنسیز یا مطلب ایون گھر تمس یہ پرابلم کت کن ہو سالو کر سنس کلچرس من پاسبل کہ گھر ہیکو اس پرابلم سالو کر گھر ہیکو یہ پرابلم سالو کر زنان ہیکو اس پرسیت کیا ایشو امس ماج بین ہوں پرسیت کہ کیا ایشو تم پہ امس انکریجمنٹ کہ کھین پہ یہ گھر سالو اس کرو یہ ات کن کن سالو یا امس دمو آلٹرنیٹ پاتھ کہ ات کن ہوں کر گھس پانے شو یا امس کرو انکریج کہ ٹھیک ات کن یہ ہوں پانے یہ پرابلم سالو کر یہ ہوں اس گھر کر اوبیسلی اصل انوائرمنٹ امس دت کن اخ مثال کہ اخ پریگنٹ لیڈی کھان دم بچہ گڈنک کہین ٹھیک گڈنک بچہ یہ دم پریگنینسی گڈنک بچہ سکول گوئنگ وین یا بچہ جسٹ ڈلیوری گمت وی رت بچہ تو اخ ٹور تر وہر ٹور وہر بچہ آز کل ملٹیپل رولز سانو ماجہ بینو رٹ مت وی آفس تسن گھر کم ترین شرین واتن کوتا کر انسان ات من یہ کہ ہسبنڈ ہرت ہسبنڈ ہک امس وائف ونت کہ کھین پہ ات کن ونس مطلب ونس ونس تر فرق کہ کھین پہ
یہ بچ ثور وہر بچ بہ ہم سد خیال تھت کن ثور بچہ سد ہک خیال تھت بہن سکول خطر تیار کھین بہن فیڈ یہ یا باقی مطلب ڈویژن آف لیبر وچ از ویری امپارٹنٹ یہ کیا گانا کہ سانہ سوسائٹی مجھ کہ فیملز انفارچونیٹلی سوری کی اسی کر تھی گھر آن کی ات متعلق ویس بہت یہ ون کہ یم سن فادر مجھے باسان کہ فادر اکس کور پنہ ونان کہ نہ ٹھیک انڈیپینڈنٹ گھن ٹھیک فائنانشلی انڈیپینڈنٹ گھن ٹھیک پڑھن ٹھیک کی لائف مز اچیو کرن ایٹ دا سیم ٹائم پہ تمس پنس نیچوس تن کہ یہ امپارٹنٹ کہ پڑھن ٹھیک ریسپانسبلٹیز کر مگر ایکولی امپارٹنٹ اگر ث پن وائف پنہ گڈنس پنہ ماج تو بین گھر تہ تھوڑا ہیلپ کر گھر تہ تھوڑا ہیلپ کر گھر تہ تھوڑا ہیلپ کرک ات کن چین موج بین نبر گسان ہم تہ کم کر گھر واپس گھرچ کم تک ست کر تھوڑا تھوڑا یوتا ہیک کر تیوتا کر مجھے باسان فادر سن امپارٹنٹ رول کہ ست کر تم پتہ ڈاکٹر صاحبہ کہ لائف سکلز یہ لائف کیاز کہ پیرنٹنگ چھن خالی مادری یس مادری یس کے فادر تہ کر مے باسان فادرن روز زیاد افیکٹو پنس نیچوس ونن کور تہ تہ نیچوس تہ نیچوس پز تمس ونن آز کرک ماج تہ بین خاطر کت بات ہند سلسلے روز جاری فی الحال نمو اخ تجارتی وقف ناظرین تھی روز و پروگرام ڈاکٹر آن لائن کھلے میں شوچ غلط ہے مل کر آواز اٹھاؤ گی تو گاؤں والوں کو یہ عادت بدلنی پڑے گی جب مل کر بولے گی نری تو سنی کی دنیا ساری دروازہ بند تو بیماری دماغ لڑاؤ گی لوٹے والوں کو سمجھاؤ گی شوچالے کا رستہ دکھاؤ گی دروازہ بند تو بیماری بند آپ بھی شوچالے کا اپیوگ کیجیے اور بھارت کو سوچھ بنائیے نمسکار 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 کیا بھیا سیپٹک ٹینک شوچالے کے لیے سیپٹک ٹینک یہ جب بھر جائے گا تو کچرا کہاں پھینکو گے پھر سے لوٹا یاترا شروع سنیے دو گڈھوں والے شوچالے کے بارے میں سنا ہے نہیں سنا آئیے سمجھاتے ہیں دیکھیے دو گڈھا بنائیے پہلے والا جب مل سے بھر جائے گا نا تو یہ چالو ہو جائے گا اور سال بھر کے اندر اس کے اندر جو مل ہے یہ کھاد بن جائے گا اسے خالی کر دیجیے اسی طرح شوچالے جو ہے وہ آجیون چلتا رہے نہ بیماری پھیلے گی نہ بدلے اور پیسے ارے وہ سیپٹک ٹینک سے کئی گنا سستا ہاں کیا سمجھے شوچالے دو گڈھوں والا ہی بنوانا ہے اور سوچھتا کو سدا اپنانا ہے شیر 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 آیا شیر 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 سن لیا اب شاعری سنیے نہ جھاڑی کے پیچھے نہ پیڑ کے نیچے شوچ کرنا ہے تو صرف دروازے کے پیچھے اور پوچھے کیوں کیوں کھلے میں شوچ کیجیے گا تو بیماری کھل کے پھیلے گی دروازہ بند تو بیماری پر شوچالے کا اپیوگ کیجیے اور بھارت کو سوچھ بنائیے میرے شیر کے لیے ایک اور بکرا ویلکم بیک ناظرین ناظرین تھی وچان لائیو فون ان پروگرام ڈاکٹر آن لائن تو ازیک موضوع ویمنس مینٹل ہیلتھ جورنگ پریگنینسی اینڈ آفٹر پریگنینسی یعنی پریگنینسی دوران ہم لزان ہندس دماغس پہ کیا اثر پیوان تو پریگنینسی پتہ کیا اثر پیوان تو ازیک ماہر ڈاکٹر اس سیت ڈاکٹر انشا روف جی تو ناظرین وقفس دوران جڑے اس سیت کالر ولی بوزو تہند سوال ہیلو ہیلو السلام علیکم السلام علیکم وعلیکم السلام کم حض تو کت پہ حدر پورہ پہ کم حض سمیا سمیا جی تہندس استقبال پروگرامس مز پرسو پن سوال ٹھیک تمس ژورم رت پہ گو تمس یہ شگر تو شگر پہ وہ گھر تمس یہ پلو ثٹان ڈیری کلس کر دود کھان ربوت گا تمس سکن سن پرابلم ونت یہ اس ٹینشن ڈاکٹر امی ٹینشن دوا دن مگر ون تمس فرقی گھن کم ڈاکٹر ونانے تمس مطلب دن انجیکشن تک کر شگر خطر کل دود کل دود صحیح کران سوال پہ دوا کھانا شگرک دوا انجیکشن انجیکشن کم شگرس انسولین اچھا اچھا اچھا
کیچن پرواے ڈاکٹر صاحب دین تہس حوالہ ضرور جواب ڈاکٹر صاحب یہ باسان کہ مریض ڈپریشن شکار انفیکٹ تہ نش یہ زان کہ بیت کم سمٹمز یم سی زن باس کہ یہ ڈپریشن اینڈ اینگزائٹی تو اس یمو سوال کور تمیک جواب یسو گر تہ نش زان یم چھ ونان کہ فورتھ منتھ آف پریگننسی یمن چھ شوگرک تکلیف تہ مگر یمو مو سمٹمز دپ کہ یہ اور کت کران پچھ پلو ژٹان جیر چھس یوان وننس کن چھس گژھان مے چھن باسان یم چھ سمٹمز ڈائبٹیز ہند ات متعلق ویس بہ ون کہ ڈپریشن کیا کیا سمٹمز ڈپریشن سمٹمز کہ اس یہ پیشنٹ آس شکار آس ڈپریشن سہ بی الگ تھلگ کت کر کہین پریشان روز بیس یہ کھانا مطلب یہ چینج فرام نارمل آم ہن گرک آرام سان ریکگنائز کرت اس تمہن سہ نارمل وتھن بہن سہ روزان کہین سہ تیت روزان کہ ون الگ تھلگ بہن پسند کران وننس کن گھان شرارت زیادہ کھسن دل پریشان روزن راتس نندر یین کہین یا زیادہ نندر کرن بچ کم لگن یا بچ معمول کھت زیادہ لگن مایوسی ہن کت کر مایوسی ہن کت کرنے یا ایونٹ گھس کان تت نیگیٹولی ایویلویٹ کرن مطلب تت یہ سوچن کہ لکھن میں پسند کران کہین شاید کر ہم ات کن کت یہ میں پسند کران کہین پانس کن پانس کن ہر کان انٹروورٹ بن ہر کان کت پانس کن تم وجہ کن تہ سوشل وڈرال ہو گھن یا گلٹ گھن انڈیو گلٹ گلٹ گھن تمس پیشنٹ ہک ونت کہ بہ لگن کن میں کیا بن بہ ہک کرتھ کان یوجول جاب مطلب فنکشنلٹی کم گھن جابس پہ ہن کنسنٹریٹ کرت کہین یا گھت نا ہن کہین ایبسنٹیزم تم وجہ کن گھن ون سی سمٹم ڈپریشن ڈاکٹر صاحب تہ ون سمٹمس تو امچ ٹریٹمنٹ کیا ٹریٹمنٹ ویری ٹریٹمنٹ اویلیبل ٹریٹمنٹسن ہن کہین کمی اسپیشلی پریگنینسی مز تیس مائلڈ ٹو ماڈریٹ ڈپریشن آس تک صرف سائیکوتھراپی کران سائیکوتھراپی کران سائیکالوجسٹ کلینکل سائیکالوجسٹس نش گڈنچ اک سائیکیٹرسٹ من ایویلویٹ کران ڈائگنوز کران تم پتہ اگر اس باس کہ مائلڈ ٹو ماڈریٹ کیسز صرف سائیکوتھراپی کران بٹ کان کیس اس ماڈریٹ ٹو سویئر سہ کلینکل مطلب سہ ہک ڈاکٹر صوبی ونت کہ کیا روز ام سند خطر مفید تر مجھ سے ہکان ڈرگس دت آج تیت ڈرگس آمت کہ بالکل سیف پریگنینسی مز کہین ایشو گھان کہین بالکل تہ کہین ایشو گھان کہین ہنڈریڈس آف پریگنینٹ لیڈیز کو ہم ٹریٹ کرتے ہیں بالکل کوئی ایشوز نہیں ہوتے یم باقی ڈرگسو سے گھان پت کن کرو اخ سوال کہ نندر نہ یین تو تہ ون کہ تم وز ہوں بینزو ڈائزپین وغیرہ وغیرہ کھیت کہین ہارم فل خاص کر فسٹ ٹرائمسٹرس گڈنکن ترین رتن من تیل کیا کری اخ پریگنٹ لیڈی کیاز کہ اگر نہ ساؤنڈ سلیپ اگر نہ اصل نندر پی آٹومیٹکلی انسان صبح چڑ چڑا سہ آٹومیٹکلی ڈپریشن تو اینگزائٹی ہند شکار گھان ات کیا متبادل ات مجھے یہ کہ میں ونو تک یہ سلیپ نہ یون از اے سمٹم یہ وچن سلیپ کیاز نیوان تمہ حساب کر ٹریٹمنٹ ویری یم سات تو نندر دوا میں ون گڈ نتی نندر دوا چھن بالکل بالکل کہن علاج چھن کھون کین چھ وہر زیاد ہارمفل آسان یس گروئنگ فیٹس چھ آسان تم سن پر تل کیچ ڈاکٹرز پرسکرائب کران یہ چھن خوش آئند کت کی نا نا یہ چھن بالکل ٹھیک کت کی اسپیشلی پریگننسی مز نندر دوا پرسکرائب کرن یا اندادو نندر دوا پرسکرائب کرن نندر نہ یین خطر تیل کیا پز واٹ از دا آلٹرنیٹو دا آلٹرنیٹو از بیسکلی یہ کہ وی اگر نندر چھ کہین تیل ہوں سلیپ ہائجین یت ون مینٹین کر سلیپ ہائجین از کہ یم سات تہن ون آئی نندر کہین بیڈ سی من روزن کہین وچن چھ بیڈ من نبر نیر کرن یت تھی یو کر پن پان آور تھا اڑس گھنٹس آئی نندر کہین بی یون بیڈس من کھان کتاب کھلاون پن شروع کر سٹوڈنٹن ہند خطر یا باقی تم پن سٹارٹ کر ٹھیک کہین آئی نہ نندر واری بالکل کرن کہین ات متعلق ٹینشن ہوں کہین کہ میں آئی نہ نندر کہین بالکل ٹینشن ہوں کہین آئی نہ نندر کہین تھوڑا گرم تھو بستر ازکس موسمس من تھوڑا گرم تھو بستر لائٹنگ کر بالکل ڈم ٹھیک پنس ٹائمس پہ ووت اگر نا پور راتس تہ نندر آئی کہین پنس ٹائمس پہ ووت ووت پنس ٹائمس پہ لوج دہچ کم کر ٹھیک تو تم پہ یہ پریکٹسز فالو کر دہے دہے تو بہال اگر تو تہ نندری تم پہ ہکو ایویلویٹ کرت کہ اصل پہ کیا ریزن نندر کیا بالکل واری کرن کہین سلیپ از اے فزیولوجیکل تھنگ مطلب انسان تھکان نندر پیوان ایگزرسائز کریں دہلے ہکو ایگزرسائز کرت بالکل شامس نہ کہین دہلے ہکو یا صبح ہکو ایگزرسائز کرت کیفین انٹیک شامس بند کرن وارم گلاس آف ملک ہکو چیت
بیٚہو ٹی وی یس پٮ۪ٹھ کینٛہہ موٗوی وٕچھِتھ بِلکُل آز اِچ فاسٹ موٗوی پنُن پان چھُ بِزی تھاوُن دٮ۪ماغس چھُنہٕ سونٛچنہٕ سونٛچنہٕ دِنہٕ کیٚنٛہہ کہِ مےٚ چھَنہٕ نِندٕر پیٚوان کِہیٖنۍ یہِ چھُنہٕ کٕہٕنۍ اِشوٗ کہِ مےٚ چھَنہٕ نِندٕر پیٚوان کِہیٖنۍ ڈاکٹر صٲب، تۄہہِ نِش چھُ زانُن پرٛویلنس اگر أسۍ کٔشیٖر ہِنٛز کَتھ کَرو، یُس یہِ اینزایٹی تہٕ ڈِپریشن ڈیوٗرِنٛگ پرٛیگنینسی اینڈ آفٹر پرٛیگنینسی کوٗتاہ چھُ یِوان لَبنہٕ کٔشیٖر منٛز؟ مےٚ باسان کشمیٖر ایز سچ 10% to 15% چھِ ریٹ آسان ڈِپریشنٕچ پرٛیگنینسی منٛز، لایک ہَتو منٛز گژھن 8 to 10 فیٖمیلز اَمِچ شِکار. بیٚیہِ چھِ مایلڈر فارمٕز آسان یَتھ أسۍ پرٛیگنینسی بلوٗز چھِ گژھان، تَتھ منٛز تِم تہِ چھِ گژھان 15-20% یِم فیٖمیلز پرٛیگنینٹ چھِ آسان تِمن چھِ ہٮ۪کان تِم گٔژھِتھ. پرٛیگنینسی بلوٗز چھِ بیسِکلی آسان یِمے سِمٹمٕز آسان پریشٲنی ہِنٛدۍ، دِل نہٕ لَگُن کِہیٖنۍ، مگر یِم چھِ کَم ٹایمَس روزان، مطلب 10 to 15 دۄہ یِم چھِ پانے بِلکُل ٹھیٖک گژھان. ڈاکٹر صٲب، ڈومیسٹِک وایلنس اگر أسۍ وٕچھو، اَمیُک کوٗتاہ اِمپیکٹ چھُ أمِس پرٛیگنینٹ لیڈی تہٕ أمۍ سٕنٛدِس فیٖٹَسَس پٮ۪ٹھ یُس أمِس شِکمَس منٛز یہِ بَچہٕ پَلان چھُ؟ ییٚمہِ ساتہٕ أسۍ ڈومیسٹِک وایلنسٕچ کَتھ چھِ کَران، عموٗمَن چھِ یہِ دٮ۪ماغَس منٛز یِوان، یہِ اِنسان سونٛچہِ یہِ کہِ یہِ چھُ کَم گژھان پرٛیگنینسی منٛز، بَٹ اَنفارچُنیٹلی چھَنہٕ یہِ رِیَلٹی کِہیٖنۍ. مطلب ڈومیسٹِک وایلَنس یُس چھُ یہِ چھُ کَنٹِنیوٗ، اِٹٕس اَ کَنٹِنیوٗوَس پرٛوسٮ۪س. پرٛیگنینسی سۭتۍ چھُنہٕ یوٗتاہ پازِٹِو اِفیکٹ آمُت اَتھ پٮ۪ٹھ وٕچھنہٕ کِہیٖنۍ. ڈومیسٹِک وایلَنس چھِ واریاہَن قٕسمَن ہٕنٛز آسان، فِزِکَل وایلَنس، سیٚکچُوَل وایلَنس، سٹاکِنٛگ. سٹاکِنٛگ گوٚو مطلب آپ کِسی کو فالو کَرو اُس کو ڈَرانے کے اِنٹینشَن سۭتۍ، دیٹ اِز سٹاکِنٛگ. یا چھِ پَتہٕ سایکالجِکَل وایلَنس آسان، لایک تھرٛٹَن کَرُن، أمِس تھرٹن کَرُن کہِ ژےٚ واتناوے نۄقصان، چانٮ۪ن ٹاٹھن واتناو نۄقصان. یا أسۍ چھِ عموٗمَن وٕچھان یہِ شرارت کَرُن، بِنا واجہ روب کَرُن، یِم چیٖز چھِ یِوان اَتھ ڈومیسٹِک وایلنسَس منٛز. یِم واریاہ اِمپاٹَنٛٹ ریٖزَنٕز آسان کہِ ڈِپریشَن تہٕ اینزایٹی کیٛازِ گژھِ اَتھ گژھنُک پرٛیگنینسی پیٖریڈَس منٛز. ڈاکٹر صٲب، نارمٔلی چھِ کیٚنٛہہ مَستوٗرات یِم نہٕ جلدی کَنسیٖو چھِ ہٮ۪کان کٔرِتھ، خانٛدرٕ پَتہٕ 1-2 ؤری چھِ تِمَن لَگان، تِم تہِ چھِ اَمہِ اینزایٹی تہٕ ڈِپریشنُک شِکار گژھان. تہٕ یہِ کَتھ حَدَس تانۍ چھُ پَتہٕ ہٲرڈٕل بَنان یِمَن پرٛیگنینٹ روزنَس منٛز؟ نارمٔلی اگر نہٕ تِم ٹٮ۪نشَن رَٹَن، تَمہِ وقتہٕ کیٛاہ چھُ پرٛیگنینسی ریٹ آسان، کَنسیپشَن ریٹ؟ تہٕ اگر تِم ٹٮ۪نشَن ہٮ۪ن، تَمہِ وِزِ کیٛاہ چھُ معاملہٕ؟ پرٛیگنینسی ریٹ چھِ تھوڑا کَم گژھان یِمو اگر اَنٹریٖٹِڈ، یُس اَنٹریٖٹِڈ اینزایٹی ڈِپریشن یَتھ نہٕ علاج واتہِ کِہیٖنۍ، تَمہِ سۭتۍ ہٮ۪کَن یِم ریٹٕس اِنکریٖز گٔژھِتھ. بَٹ اَدروایز ٹرٛیٖٹِڈ، یُس مطلب اگر علاج واتہِ ٹایمَس پٮ۪ٹھ، بیٚیہِ برابر علاج واتہِ، تیٚلہِ چھُنہٕ کٕہٕنۍ اِشوٗ آسان، کٕہٕنۍ تہِ اِشوٗ آسان. یِم اِنفرٹِلِٹی اِشوٗز چھِنہٕ یِمَن. وۄنۍ اگر کٲنٛسہِ مطلب ڈاکٹر صٲب ڈِپریشَن شِکار چھُ گژھان یا سٹرٛٮ۪سُک شِکار چھُ گژھان، تہٕ تٔمِس چھُ سُہ چھُ ٹٮ۪نشَنُک دَوا لاگان کھیوٚن، اَمیُک اِفیکٹ کوٗتاہ چھُ پیٚوان پَتہٕ أمِس فیوٗچَر پرٛیگنینسی پٮ۪ٹھ؟ وٕچھو کیٛاہ مَسلہٕ چھُ فیوٗچَر پرٛیگنینسی پٮ۪ٹھ. یِتھ کٔنۍ مےٚ ووٚن تہِ، اَنٹرٛیٖٹِڈ ڈِپریشَن یا یُس اینزایٹی چھِ، اَتھ منٛز چھُنہٕ بِلکُل تہِ، اَتھ منٛز چھِ اِشوٗز آسان. بَٹ یُس ٹرٛیٖٹِڈ ڈِپریشَن اینزایٹی، تَتھ منٛز چھُنہٕ بِلکُل تہِ کانٛہہ اِشوٗ آسان. اِنفیکٹ اگر پرٛیگنینسی منٛز ڈِپریشَن تہٕ اینزایٹی روزِ اَنٹرٛیٖٹِڈ، مطلب أسۍ کَرو نہٕ یہِ ٹرٛیٖٹ کِہیٖنۍ، اَمِکۍ چھِ واریاہ مُضِر اثرات آسان بَچَس پٮ۪ٹھ تہِ تہٕ ماجہِ پٮ۪ٹھ تہِ. مُضِر اثرات کیٛاہ چھِ آسان؟ نارمَل پرٛیگنینسی ویٹ گین چھُ آسان 12 to 16 kg، یہِ چھُنہٕ ہٮ۪کان پوٗرٕ گٔژھِتھ کِہیٖنۍ. بَچَس چھُ نارمَل آسان بٔرتھ ویٹ 2.5 to 3.5 kg، سُہ تہِ چھُنہٕ ہٮ۪کان، بَچَس چھُ کَم گژھان، بٔرتھ ویٹ چھُ کَم گژھان. نارمَل یُس 40 weeks پَتہٕ چھُ مطلب پرٛیگنینسی ٹٔرمِنیٹ گژھان یا لیبَر چھُ آن سیٹ گژھان، سُہ تہِ چھُنہٕ گژھان. یِمَن چھِ پرٛی ٹٔرم ڈیٚلِوریٖز گژھان، یِم چھِ مور پرٛون آسان ٹُوٲڈ سَبسٹَنس ابیوٗز، تَمبوک چیوٚن. سٲنِس کَلچرَس منٛز چھُ وۄنۍ تَمبوک چیوٚن واریاہ اِمپاٹَنٛٹ، یِم چھِ مور اَتھ چیٖزَس کُن یہِ آسان. اگر وۄنۍ زاو وۄنۍ بَچہِ، وۄنۍ گَرِ ڈِلِوری بَچہِ زاو، تَمہِ پَتہٕ تہِ اگر یہِ اَنٹرٛیٖٹِڈ روزِ یہِ ڈِپریشَن تہٕ اینزایٹی، تہٕ پَتہٕ چھِ آسان مُضِر اثرات. جیسے کہِ یُس شُر، یُس یہِ میٹرنَل اِنفینٛٹ بانڈ چھُ آسان، کیٛازِ ماجہِ چھُنہٕ، تُہۍ سَمجھو کہِ موج چھِ واریاہ پَریشان، ماجہِ چھُنہٕ دِلے کَران پَنُن خیال تھاوُن، پَنُن خیال وۄنۍ کیٛاہ تھایہِ سُہ بَچَس خیال. بَچَس خٲطرٕ چھُ سُہ واریاہ زیادٕ پرٛابلِمیٹِک آسان. اَکھ گۄڈنٮ۪تھٕے چھِ گۄڈنِچ ہِٹ لَگان برٛیسٹ فیٖڈِنٛگ، برٛیسٹ فیٖڈِنٛگ چھَنہٕ ہٮ۪کان یِم موج کٔرِتھ کِہیٖنۍ، یہِ چھِنہٕ ویل ٹرٛینڈ آسان کِہیٖنۍ. بیٚیہِ چھُنہٕ یِتھ کٔنۍ مےٚ ووٚن کہِ أمۍ چھُنہٕ پَنٕنُے خیال تہٕ بَچَس کیٛاہ تھایہِ، بَچَس کیٛاہ تھایہِ خیال. برٛیسٹ فیٖڈِنٛگ چھِ تَمہِ پَتہٕ چھِ یہِ ہِٹ گژھان کہِ برٛیسٹ فیٖڈِنٛگ وۄنۍ چھُنہٕ غذایی یوت برٛیسٹ فیٖڈِنٛگ کیٚنٛہہ، سُہ چھُ ٹیمپریچر ریگولیشن، بَچَس چھُ میلان ماجہِ باقٕے فوایِد، اِمیوٗنِٹی چھِ مِلان.
تم چھ نمس بچس ہے کان ایک سوشل بانڈ اک بانڈ چھ بنا وچ وہی میں تیس اس بہ ویسا ہن کہ اک بانڈ چھ بنا یو سی ڈسرپشن چھ گسا مس میٹرنل ان فیکٹ اچھا لانگ لاسٹنگ امپیکٹس اسا بیہیویرل تو کوگنیٹو ایفیکٹس چھ یوان بچس پٹ لانگ لاسٹنگ نہ کہ صرف ایم ٹائم پچ چھ وچھ نامت پانچ دہ ویریم ساتھ من شرین ایویلویٹ چھ کرا من چھ مطلب ذہنی طور سائیکالوجیکلی چھ ام آسن تھوڑا سائیکالوجیکلی ویک آئی ڈونٹ مین کہ انٹیلیجنس چھ کم آسن سائیکالوجیکلی ویک مطلب پان بنا پرون ٹو ڈپریشن اینزائٹی اینڈ ادر تھنگس اس لیے ٹریٹ کرن پریگنینسی مز تو تم پت زیادہ امپورٹنٹ ڈاکٹر صاحب اگر کان لیڈی اینزائٹی تو ڈپریشن شکار آسے ڈیورنگ فرسٹ پریگنینسی گئی امس بچہ تہ زاو واٹ اباؤٹ سیکنڈ پریگنینسی تمہ وز کیا سیویریٹی آف ڈیزیز سیویریٹی کیا امپیکٹ کیا نیو بورنس پہ یم سات لیڈی پریگنینٹ یم سات پریگنینٹ لیڈی ڈپریشن شکار گھان گڈنچ پریگنینسی مز دا رسک اس ریٹ سبسکوئنٹلی امس زیادہ چانس سیکنڈ پریگنینسی مز ڈپریشن گھن کمپیئر ٹو سو زنان یمس نا کہین ایشو آس تم سند خود امس زیادہ چانس مگر اگر ہت کن ایز اے مثال اگر ہت کن دون زنان اس کن میں وون اکس ٹو دون زنان مجھے ہتوں مز دہوں مز گھان یہ یتن فور چورن یا پانچن گھس یمس اک پھر گو چورن پانچن یمس زنان اک پھر آس گمت فور ٹو فائیو ٹائمس تمس آسان یہ زیادہ ریٹ ڈپریشن گھنچ رسک انکریز کیا پز کرن ایز اے سائیکیٹرسٹ تو کیا صلاح دیو تم وز یم سات امس اکس بچ سن وز گو ون ڈپریشن کانسٹنٹ کنٹیکٹ چھ تھاون پنے سائیکیٹرسٹ سیت پریگنینسی چھ وین پلان کرن وین چل ان پلان پریگنینسی کی پریگنینسی پلان کرنے کیا فائدہ چھ پریگنینسی پلان کرنے چھ یم فائدہ کہ گڈنتھی کان اس تھاو تو تھی کان ڈرگ اس کرو سوئی ڈرگ بلڈ اس پریگنینسی مز دیتھ ہکو اس پریگنینسی مز سیف چھ اس تھاو نس وین سو ڈرگ کین یوز پریگنینسی مز سیف چھ کین تات پر اگر سو کنسیو تہ کر تم پتہ ہیک سو تو پتہ ہیک سو ڈرگ سو کنٹینیو کرت فرسٹ ٹرائمسٹر سیکنڈ میں بالکل ہیک سو کنٹینیو کرت یم سو اس وار از امپورٹنٹ بنا ان سن فتر بے چھ باقی باقی فیکٹرز تہ ہیکو اس ریمو کرت اس ہیکو تھوڑا گیپ تھے بچن میں سو دیٹ سٹریس بڈ نیمس لیڈی خطر والے ذات کین ڈاکٹر صاحب اکثر چھ یہ وچھنا آمد کہ اگر خدا رچن فرسٹ یس پریگنینسی سو ابارٹ گئی مس کیریج ہو تمہ پتہ اک لیڈی ام ڈپریشن اینزائٹی ہند شکار گھان تمن ہند خطر کیا میسج دیو تھی تمن ہند خطر کیا نسخہ ونو تھی یم زن ابارشن یا مس کیریج شکار آسن تہذ اینزائٹی ریٹ کیا چھ تمن یس سرکمسٹانسز آف بیکاز اس کن اس پریگنینسی پیریڈ یا یم سات اکس سانہِ ماجہِ بیٚنہِ چھِ پتہ لگان کہِ بہٕ چھَس پرٛیگنینٛٹ یہِ چھِ واریاہ خوشی ہُنٛد موقعہٕ آسان أمِس پانَس خٲطرٕ أمِس ہسبنٛڈَس خٲطرٕ دُشوٕنیَن فیملیٖزَن ہٕنٛدۍ خٲطرٕ تہٕ سپانٹینیَس یُس أرلی پرٛیگنینسی چھِ آسان اَمیُک سپانٹینیَس ابارشَن ریٹ مطلب ڈِٹیکٹِڈ مطلب اَسہِ لٔج پَتہ پرٛیگنینٛٹ چھِ اَمیُک سپانٹینیَس ابارشَن ریٹ چھِ زٕ ترٛےٚ پرٛیگنینسی دَہو منٛز چھِ گژھان اَبارٹ اَمن چھَنہٕ بِلکُل دِل تنٛگ کَرنٕچ ضروٗرت کِہیٖنۍ خۄدایَس پٮ۪ٹھ چھُ بَروسہٕ تھاوُن اِنشاء اللہ بیٚیہِ تہِ دی اللہ تعالیٰ موج بننُک اعزاز انشاء اللہ تہٕ مگر ڈِپریشنُک شِکار چھُ کیاہ پَزِ تِمن کَرُن سو دیٹ کہِ تِم کَرن نارملی کَنسیٖو وِد آوُٹ اینی ٹینشن کیازِ کہِ اکثر چھِ ماجہِ بیٚنہِ گژھان ییٖژاہ پریشان کہِ ییٚتہِ تہِ کانٛہہ اِنفرٹِلِٹی کیمپ چھُ تور چھُ دوران مطلب تِم چھِ آسان مینٹلی چھِنہٕ تِم سِٹیبٕل آسان ساوُنٛڈ آسان یِتھ کٔنۍ مےٚ ووٚنوٕ تۄہہِ گۄڈٕ تہِ یُس ابارشن ریٹ چھِ کنفٲرم پرٛیگنینسی منٛز وۄنۍ زن أکِس کلِنِکس منٛز آیہِ دہ زنان یِم چھِ سارے پرٛیگنینٹ ٹوٗ ٹُو تھری یِمو منٛز دہو منٛز ہیٚکہِ ترٛین زنان کانٛہہ ریٖزن چھُنہٕ آسان وِد آوُٹ اینی ریٖزن اس لیے چھُنہٕ یہِ اوٚور تھِنک کرُن کیٚنٛہہ یہِ چھُ خۄدا صٲبٕنۍ مرضی زانہِ تہٕ اَتھ سۭتۍ پَکُن اوٚور تھِنک چھُنہٕ کرُن کیٚنٛہہ ییٚمہِ ساتہٕ تُہۍ سوٗنٛچِو کُنہِ کَتھِ مُتعلِق بَنٲیِو تَتھ پانے پرابلِم چھُنا سُہ تہِ چھُنہٕ بِلکُل کَرُن یِہوے چھُ دٮ۪ماغَس منٛز تھاوُن تہٕ پَکُن اَتھ کیاہ ہیٚکو کٔرِتھ خۄدا صٲبَس پٮ۪ٹھ بَروسہٕ یُس اَسہِ ییٚتہِ چھِ سٲنۍ کَلچرلی چھِ یہِ واریاہ اَصٕل تھِنٛگ أسۍ چھِ خۄدا صٲبَس منٛز یقیٖن تھاوان سُہ یقیٖن چھُ تھاوُن تَمہِ ساتہٕ تہِ پَکُن تھاوُن تہٕ پَکُن اچھا ڈاکٹر صٲب تِم لیڈیٖز یِمن زَن گۄڈٕنیُک بَچہِ فیٖمیل چایلڈ کیازِ کہِ اکھ سوشَل پرابلم چھِ کہِ گۄڈنیٚتھٕے چھِ ییٚلہِ اکھ زَنان حٲملہِ چھِ روزان أمِس چھِ وَنان اللہ تعالیٰ دِنے گوٚبرٕ گاش وۄنۍ اگر نہٕ گوٚبرٕ گاش میوٗل أمِس میٚج کوٗر حالانٛکہِ کوٗر چھِ اکھ خوٗبصوٗرت نعمت اللہ تعالیٰ سٕنٛدِ طرفہٕ تہٕ یہِ چھِ خۄش نصیٖبنٕے میلان
وہ اگر امس کور زائے وہ یس امس دم پریگنینسی ام وز کیا سٹیٹ آف مائنڈ آسان کیاز کہ یہ اتھ تذبذبس مزا یم لٹ تہ گھس نا کور زاون کی امس کیا آسان سٹیٹ آف مائنڈ تو امس کت پہ پہ ات کمبیٹ کت پہ پہ امس امک مقابلہ کر ات متعلق ویس بہ یہ ون کہ کلینکل پریکٹس مجھ انسان اس فیمل وچان کہ کور زور تریم ٹائم پریگنینٹ آسان سٹریس زیادہ تو ان من ڈپریشن اینگزائٹی مطلب زیادہ وچنے کنورشن ڈس آڈر زیادہ وچنے زیادہ سٹریسڈ روزان ات ون بہ یہ کہ یہ بیسکلی اخ سوسائٹل ایشو سوسائٹی ایٹ لارج چھ ایکسپٹ کران تیزا کہ انکوالٹی پرابلمس سوسائٹی چھ ایکسپٹ کران ات من چینج امس پریگنینٹ لیڈی ان کی یہ چینج ان سوسائٹی ایٹ لارج بالکل سوسائٹی ہیز ٹو چینج ایکسپٹ کر مائنڈ سیٹ چینج کر چینج یہ کہ چینج بیس گرس مزہ ان کی پنہ گرس مزہ ان سی پنس گرس مز چینج ان سوسائٹی مزہ پانے چینج بالکل. اچھا ڈاکٹر صاحبہ یہ کر کت ڈیورنگ پریگنینسی وم پوسٹ پریگنینسی کن کم کم مینٹل چینجز کم سمپٹمز یم زن اس باسان کہ ہاں ام سز مینٹل ہیلتھ ام سن دماغی صحت بگڑیومت یا سوریومت مطلب کم چینجز یم زن آفٹر پریگنینسی اکس لیڈی مز یوان چھ وچھ آفٹر پریگنینسی چھ ہیکان یمے ڈپریشن ہیکان گسیت اینگزائٹی ہیکان گسیت سائیکوسز تہ چھ ہیکان پریگنینسی پت گسیت بے سائیکوسز کت ونو اس سائیکوسز بیسیکلی ونو اس یم سات کنٹیکٹ ود ریالٹی لوز گسان کنٹیکٹ ود ریالٹی حقیقت چھ تم مان خطر تیار آسان کس حقیقت جیسے کہ ونکس مطلب اکس جائے آسان ٹور پانچ لک بہت امن ہز شیئرڈ ریالٹی مطلب یتن کرسی یتن چیئر ہچ بہت یہ کت کر یہ ٹچ تم لوز گسان ٹھیک یہ ٹچ یم سات لوز گھ سہ سائیکوسس مطلب ون ٹور لک کت کر یہ کت بوزان یہ آلو بوزان یا کت بوزان اس باقی لک بوزان کھین یہ سائیکوسس یا شک آور گسان شک گسان امس انسانس کہ میانے کت سری کر مے خلاف کت کران اور یور کت کر مجھے کیا تھان بوزنے یم چیز یت ہیلوسنیشن ونان یا ڈیلیوژنس ونان سہ بیسکلی سائیکوسس پوسٹ پارٹم پیریڈس مز آسان لو ریٹ 1% پریگنینٹ لیڈیزن یہ گسان نارملی مگر اگر جینیٹک پری ڈسپوزیشن آس مطلب فیملی مز فیملی مز پرابلم یا پاسٹ ہسٹری مطلب بروہ گومت پریگنینسی تیل زیادہ ریٹ ہائی 50-80% مطلب پانچ ٹو اٹھ دہو مز پانچ ٹو اٹھ ہی گھت اگر پاسٹ ہسٹری اتھے کن فیملی ہسٹری سیٹ انکریز گھان رسکس مطلب فیملی بس رسک اس کن تہ گھت مطلب وداؤٹ اینی اپیرنٹ ریزن تہ گھت یہ سائیکوسس اکثر ڈاکٹر صاحب آفٹر پریگنینسی تم لیڈیزن دود نیران تم یا بچس وامٹنگ گھان یا معمولی کی کولک پینس اکثر بچن مزا یا سلیپنگ ڈس آرڈر تم مز تہ اینگزائٹی گھان سہ کت پہ تم اینگزائٹی مز کت پہ وداؤٹ ٹیکنگ اینی میڈیسن بیسکلی یہ بن اک بالکل اک وشیس سائیکل یم سات موسٹ ڈپریسڈ اینگزس بچس مز آمت وچنے کہ کولک سے زیادہ آسان پرابلمس زیادہ زیادہ گھان بچس مز کی تی ون کہ میٹرنل انفینٹ اس بانڈ سہ ڈسرپٹ گھان اس لیے میں باسان کہ پوسٹ یہ زیادہ امپورٹنٹ کہ یم سات ڈپریشن اینگزائٹی یا سائیکوسز گھس پوسٹ پارٹم پیریڈس مز یہ ٹریٹ کر ونکس ون رسک ماجی یوت کہ بچس تہ رسک اس یہ ڈپریشن ایکسٹریم ڈپریشن کس سٹیٹس مز یہ موج ہے نہ صرف پانس نقصان واتنائت ہیکہ امس بچس تہ نقصان واتنائت تہندس پرسنل ایکسپیرینس مز چھا کانہہ کیس یتھ مز تہ وچھو کہ موج بچس نقصان ہیکہ واتنائت کیس چھ اس وچھمت مگر فارچونیٹلی تم آئے اس بیکاز اس وچھو تمے کیس یہ اویرنس واریاہ زیادہ تم آئے اس نش گڈنیتھی تات معاملس مز کیا کر اکمپنیگ پرسن آس ریسپانسبل اڈلٹ آس اکمپنی تمس ون تمس اویئر کران کہ یہ رسک ون بچ امس نش تھو سورے کی کر مگر نظر تھو سو تر کیسس مز تکان کر نظر تاوی ٹھیک بیس امس دوا دن ان شاء اللہ ہفتس مز دون ہفتن مز آئی بالکل ٹھیک تو پتہ یہ دم لٹ پریگنینٹ گھان اگر امس گڈ یہ مسلسل رسک کچھ رسک روزان یہ رسک روزان کہ دم لٹ ہیگنینسی پریگنینسی مز گھت یہ رسک روزان اس لیے پہ تمہیں ووٹ کہ پلانڈ پریگنینسی زیادہ امپورٹنٹ ات کنٹیکسٹس مز پلانڈ پریگنینسی یم حساب تہ امپورٹنٹ کہ اس یہ پریگنینسی ہز ایکسائٹمنٹ آسان یہ اک سٹریس آسان بالکل
پازٹیو سٹرس بٹ اٹس ا سٹرس یہ سٹرس آسان اتھ متعلق سٹرس کنٹرول کرنے خاطر مطلب مے بی کن سات دواہن زیادہ ضرورت پیوان اکثر سے وچان کہ یوزلی پینک گھان اگر بہ ویس ون ماجن بین ہن کت کریں آلریڈی سائکیٹرک ڈس آڈر شکار تو ون پریگنٹ گھان مطلب ہسٹری آلریڈی ہسٹری ڈپریشن ہن اینزائٹی ون گئی پریگنٹ تو تمن ہند خاطر زیادہ تمن ہند خاطر تمن ہند خاطر تھی امپورٹنٹ کہ کرو پلان اصل پہ پریگنینسی ڈاکٹر صاحب ابتداسی مز کور عرض کہ ونکس ویک منا پیرینیٹل ڈپریشن اینڈ اینزائٹی ویک منا تو اس تھیم آئی وش آئی نو کاش مے آسہ ہا پتہ ات پہ کرتو ویسنے کیا آسہ ہا پتہ مطلب یہ کیاز یہ تھیم کیاز آئی دن آئی وش آئی نیو بیسکلی یہ کن میں گوڈن عرض کور کہ پیرنٹنگ سکلز آسان بیکاز اچھے بچن ام چیز خاطر تیار کران کہین اس یہ پیرنٹنگ یہ اک ریسپانسبلٹی بچس کت کن خیال تھا بچس ست بچس کت کن خیال تھا انسان مینٹلی پریپیئرڈ روزان ام چیز خاطر کہ کیا میں ضرورت کیا پے میں کرون کس کم سن ہیلپ ہیک بہ سیک کرت بیسکلی پلان کریں پریگنینسی کم سن پلان ہیک بہ ٹھیک ون ورکنگ لیڈی ڈیوٹی جوائن کریں کر ڈیوٹی جوائن بچ کس نش تھا یا ورکنگ چھن تین کہین ٹھیک بچ 24 آور یہ جاب امس تہ گھن تھوڑا بریکس ملن فیمل گھن تھوڑا بریکس ملن ام جاب نش کیاز کہ کوتا کر انسان مطلب کوتا روز اکسی چیز ہر اکس چیز سو سو پلاننگ ہیک کرت کہ کس نش تھا پنس کھنڈس اگر میں بریک گھس کس نش تھا اگر میں ہاؤس ہولڈ باقی کام کریں کت کن کرن بھی بچ ہینڈل سو اگر یہ پلاننگ آ سٹریس گھس پانے کم سو دیر فور یہ ریلیونٹ کہ آئی وش آئی نیو پلان ایوری تھنگ سو دیٹ یم سات یہ بچ یہ یا دنیا مز تم سات آس نو سٹریسفل سچویشن کہین صاحب تہ نش اکس ہسبینڈ سنز رول ڈیورنگ پریگنینسی ٹو ریلیو دیٹ لیڈی فرام دس اینزائٹی اینڈ ڈپریشن یعنی لیڈی گھس نا اتھ مز ڈپریشنس تہ اینزائٹی ہند شکار گھس اکس ہسبینڈ سن رول کیا پزی آسن اتھ کن میں گوڈ تہ تہ ونو کہ ہسبینڈ سن رول چھ واریاہ امپورٹنٹ سو ہیک ٹوٹلی امس سپورٹ کرت ضروری چھن آسان ضروری ہر سچویشن مز چھن آسان یہ ضروری کہ ایکٹ کر انسان کانہہ چیز کر صرف کت کرن ست کت کر ست یا یہ ون ست کہ مے سمجھ یوان کہ ژے کیا پرابلم چھ مے سمجھ یوان آئی انڈرسٹینڈ بس یوتھ ون کن کن سات یہ دس یہ مطلب امپورٹنٹ آسان یوتھ یوت کرن واریاہ امپورٹنٹ تو باقی تم حساب باقی حساب تو ہیک سو ورک کرت ڈاکٹرز کے اپوائنٹمنٹس گھر کے کام تھوڑے بہت کر ہی سکتے ہیں ڈاکٹر صاحب اسی نیکسٹ کالر جڑے مت ولی بوزو تہ سوال کیا گوسیا صوفی جی السلام علیکم وعلیکم السلام ونو گوسیا جی تھی کت پہ تہد استقبال پروگرامس مز پریو پن سوال ڈاکٹر صاحب مے یہ سوال کہ آر ڈپریشن اینڈ اینزائٹی انٹر ریلیٹڈ ایز اے سمٹمز دا ڈپریشن آف اینزائٹی آر انٹر ریلیٹڈ بٹ دا ٹو ٹرمز آر آلسو انٹر ریلیٹڈ کین وی سے دا ڈپریشن کین لیڈ ٹو اینزائٹی اور اینزائٹی ان ٹرن کین لیڈ ٹو ڈپریشن بہت اچھا سوال کیا آپ نے شکریہ کال کرنے کے لیے ڈاکٹر صاحب آپ کے سوال کا ضرور جواب دیں گے ڈاکٹر صاحب تو ایسے بوجھ سوال اینزائٹی اینڈ ڈپریشن اینزائٹی اینڈ ڈپریشن ڈفرنٹ چیز مگر اگر لانگ اسٹینڈنگ اینزائٹی اس کی یوزلی تھوڑا لیس سویئر مینٹل ڈس آڈر ماننا بالکل عموماً وچنے سانہ پاپولیشن مز مگر اگر یہ انٹریٹڈ روز تمہ پتہ ہیک ڈپریشن گھت پیشنٹس انٹریٹڈ اینزائٹی کین لیڈ ٹو ڈپریشن سو یہ زیادہ اینڈ ڈپریشن از زیادہ سویئر فارم آف مینٹل اِلنس یہ زیادہ امپورٹنٹ کہ کرو اینزائٹی ٹریٹ اینزائٹی ارلی اسٹیج آف ڈپریشن ڈپریشن ایسوسیٹڈ تو آسان اینزائٹی سے ڈپریشن اگر ٹریٹ کرو اگر نہ اینزائٹی ٹریٹ کرو تمہ پتہ ڈپریشن تہ ہیکن گھت ڈاکٹر صاحب اگر ڈائٹ کت کرو کوتا ضروری امیک کیا رول اینزائٹی اینڈ ڈپریشنس مز ڈیورنگ پریگنینسی ایون آفٹر پریگنینسی کیاز کہ پنس کلچرس مز وچان اک پٹیکولر ڈائٹ چارٹ فالو کران پوسٹ پارٹم
تہٕ اتھ پٮ۪ٹھ ترٲے تو تھوڑا روشنی. یُس یوٚتامَتھ ڈایٹُک سوال چھُ پرٛیگنَنسی وٹ أسۍ کیٛاہ ہیٚکو کٔرِتھ کہِ أسۍ ہیٚکو ٹرٛپٹوفن رِچ فُڈٕس نِتھ. ٹرٛپٹوفن رِچ فُڈٕس یُس کہِ سیرٹونَن چھِ بَناوان سٲنِس برٛینَس منٛز, تہٕ سیرٹونَن چھِ آمُت وٕچھنہٕ اِز ایسوسِیٹِڈ سیرٹونِن, ییٚمہِ ساتہٕ سیرٹونِن چھِ سٲنِس ذہنَس منٛز کَم گژھان تَمہِ ساتہٕ چھِ اِنسان ییٚمیُک شِکار گژھان, ڈِپریشنُک شِکار گژھان. تَتھ خٲطرٕ ہیٚکو أسۍ کامپٕلیکٕس کاربوہایڈریٹٕس کھٮ۪تھ, رِفاینڈ شُگٲرٕس نہٕ کِہیٖنۍ, کامپٕلیکٕس کاربوہایڈریٹٕس کھٮ۪تھ, رِفاینڈ شُگٲرٕس کَم کَرٕنۍ, پیٖس میٖلَن منٛز یہِ کھیوٚن. اِنفیکٹ چھِ ٹرٛیٖٹمٮ۪نٛٹ تہِ ماننہٕ یِوان, مطلب أرلی اگر واریاہ کَم آسہِ سَم اَکھ چیٖز چھِ یَتھ أسۍ وَنان چھِ پرٛی مینسٹرل ڈِسفورِک ڈِس آرڈَر, یُس مَنتھلی پیٖریَڈٕس چھِ گژھان أکِس فیٖمیل منٛز, تَتھ منٛز یُس سیکَنٛڈ ہاف چھُ آسان, سیکَنٛڈ ہاف چھُ آسان, اَتھ منٛز چھِ اَکثر یِوان وٕچھنہٕ اِرِٹیبِلِٹی چھِ, شرارت, بلوٹِنٛگ چھِ گژھان, ویٹ گین چھِ گژھان, پری مینسٹرل سِنڈروم یَتھ أسۍ وَنان چھِ, سُہ چھُ واریاہ زیادٕ کامَن. تَتھ منٛز ہیٚکو یِم چیٖز, تَتھ منٛز چھِ یِم چیٖز رِکَمینڈِڈ, ایٚکزَرسایزِنٛگ اینڈ برانچ کامپٕلیکٕس کاربوہایڈریٹٕس کھیوٚن. کامپٕلیکٕس کاربوہایڈریٹٕس کٕمَن چیٖزَن منٛز چھُ اَکثر, مطلب یِمَن چیٖز شُگر نہٕ کیٚنٛہہ, کاربوہایڈریٹٕس جیسے روٹی ہے, چاول ہے, چاول ہے, سُہ ہیٚکو کھیٚتھ. مگر ہُتھ کٔنۍ مطلب اگر فار ایٚگزامپٕل چایہِ منٛز کھنٛڈ چھِ ترٛاوان زیادٕ یا سویٖٹٕس چھِ کھیٚوان, مِٹھایہِ چھِ کھیٚوان, سُہ گژھِ اَوایڈ. ہیریڈِٹری اگر أسۍ وٕچھو ڈاکٹر صاحب, یہِ کوٗتاہ رول چھُ پٕلے کَران اینزایٹی اینڈ ہیریڈِٹی چھِ اَکھ اِمپاٹَنٛٹ رول پٕلے کَران. بیسِکلی چھِ یِم تُہۍ مٲنۍتو کہِ ہیریڈِٹی چھِ یُس یہِ مٲنۍتو تُہۍ اَکھ روپ چھِ, مینٹل اِلنس چھِ اَکھ رَز ہِش مٲنِو تُہۍ, کٔرِو اِمیجِن, یہِ چھِ اَکھ رَز ہِش. ہیریڈِٹری منٛز آسان مطلب گوٚو یہِ رَز چھُ گۄڈنیٚتھٕے کَمزور, ٹھیٖک, یہِ رَز چھِ کَمزورٕے. سو یُتھُے أمِس سیکَنٛڈ ہِٹ لَگہِ سوشَل اینوارمینٹَل کازَن ہُنٛد, تہٕ یہِ چھُ سنیپ گژھان. کٲنٛسہِ چھُ یہِ رَز تھوڑا کَمزور طاقتور آسان یہِ رَز. سو ہیریڈِٹری چھِ تیٖژاہ اِمپاٹَنٛٹ, مطلب صرف ہیریڈِٹری پٮ۪ٹھ ہیٚکو نہٕ ایٚکٕسپٕلین کٔرِتھ کیٚنٛہہ, مگر موروسی یہِ چھُ اکھ رول پٕلے کَران, یہِ چھُ رول واریاہ زیادٕ اِمپاٹَنٛٹ رول پٕلے کَران. ہیریڈِٹری چھُ اکھ اِمپاٹَنٛٹ رول پٕلے کَران اَتھ منٛز. تہٕ ڈاکٹر صٲب اگر أسۍ وٕچھو مِس کیریجِز اینڈ ایبارشنز, اَتھ منٛز کوٗتاہ چھُ ہیریڈِٹری رول پٕلے کَران, تہٕ سٹرٛس تہٕ اینزایٹی سۭتۍ کۭتیاہ پرٛیویلنٹ چھِ یِم گژھان, رِسکٕس کۭتیاہ چھِ بَڑان؟ یہِ ابارشن کیٚنٛہہ جینیٹِک کازِز ہیٚکن أسۍ یَتھ منٛز ابارشن زیادٕ گژھان چھِ آسان, بَٹ یہِ چھُ ٹرٛایمیسٹر حِساب وٕچھنہٕ یِوان کہِ فٔسٹ یُس لاس آف پرٛیگنَنسی اگر فٔسٹ ٹرٛایمیسٹرس منٛز گژھِ گۄڈنِکٮ۪ن ترٛٮ۪ن رٮ۪تن منٛز, دوٚیمٮ۪ن ترٛٮ۪ن رٮ۪تن منٛز, تَتھ چھِ پَنٕنۍ پَنٕنۍ کازِز آسان کہِ کیٛاہ کیٛاہ کازِز چھِ. ڈاکٹر صٲب اگر وۄنۍ أسۍ ٹرٛیٖٹمٮ۪نٛٹ منٛز وٕچھو, ایڈوانس ٹرٛیٖٹمٮ۪نٛٹ کیٛاہ چھُ فار اینزایٹی اینڈ ڈِپرٛٮ۪شن؟ ایڈوانس ٹرٛیٖٹمٮ۪نٛٹ چھِ, اَسہِ چھِ ڈرٛگٕس یِمَن أسۍ وَنان چھِ ایس ایس آر آی, سِلیکٹِو سیریٹونِن ری اَپٹیک اِنہِبِٹٲرٕس, واریاہ سیف ڈرٛگٕس, سیف ٹُو یوٗز پرٛیگنَنسی, نہ صرف پرٛیگنَنسی منٛز بٔلکہِ لیکٹیشنَس منٛز تہِ. اِنفیکٹ ییٚمہِ ساتہٕ أسۍ کانٛہہ سیف ڈرٛگ دِمو پرٛیگنَنسی منٛز, سُہ ہیٚکو أسۍ لیکٹیشنَس منٛز تہِ کَنٹِنیوٗ کٔرِتھ, سُہ ہیٚکو لیکٹیشنَس منٛز تہِ کَنٹِنیوٗ کٔرِتھ, تہٕ باقٕے بِلکُل سیف ڈرٛگٕس, بِلکُل سیف ڈرٛگٕس یَتھ أسۍ وَنان چھِ, گۄڈٕ ٲسۍ وَنان ایف ٹی اے کیٹَگریٖز, سٲری چھِ یِوان, آلموسٹ سٲری یِوان کیٹَگری سی بی سی ڈرٛگٕس, یِم سٲنۍ گاینکالجِسٹ تہٕ آبسٹریشن تِم چھِ پرٛسکرایب کَران. ڈاکٹر صٲب اَکھ کیس سٹڈی کَرو أسۍ, فار ایٚگزامپٕل أسۍ چھِ گَرِ بِہِتھ, گَرَس منٛز چھِ حٲملہٕ زَنان, أمِس آو جُلوٗن آو, وُتار آو, مگر شام چھُ, نیٚبٕرۍ کِنۍ چھُ شیٖن تہِ پیٚوان, ڈاکٹرس نِش ہیٚکو نہٕ گٔژھِتھ, کٕم احتِیٲتی, کٕم پرٛیوینٹِو میجٲرٕس پَزن اَسہِ نِنۍ کہِ تاکہِ یہِ کَرُن کام ڈاوُن أتی, مطلب یہِ چھُ وۄتھان, یہِ چھُ دارِ کِنۍ یہِ ہیٚوان وۄٹھ ژھٕنٕنۍ, أمِس چھُ مینٹل سِٹیٹ واریاہ اَنسٹیبٕل, واریاہ, یہِ چھُ پَلو ژَٹان, مطلب تَمہِ پَننہِ لیولہِ پٮ۪ٹھ کیاہ ہیٚکو أسۍ کٔرِتھ؟ یُس ییٚمہِ ساتہٕ یہِ وٕنکیٚنَس وۄنۍ کانٛہہ سایکیٹرِک, بہٕ چھَس پرٛزوٗم کَران کہِ کانٛہہ سایکیٹرِک ایلمنٹ چھُ أمِس, وۄنۍ چھُ وۄنۍ یہِ تیز گٔمٕژ, أمِس چھُنہٕ جواب دیُن کِہیٖنۍ, ٹھیٖک, ژھۄپ چھِ کَرٕنۍ, یہِ وَنہِ کیٚنٛہہ تہِ, کیٛازِکہِ یہِ چھُ بٮ۪مار, مگر تُہۍ چھُو ٹھیٖک, ژھۄپ چھِ کَرٕنۍ, أمِس چھُ وَنُن آ ژٕ یہِ چھَکھ ٹھیٖک, یہِ ژٕ وَنان چھَکھ تی کَرو, ژٕ یہِ چھَکھ ٹھیٖک. ایٚکسٹریٖم سُچویشَن منٛز ہیٚکِو تُہۍ فِزِکٔلی تھوڑا مطلب رٔٹ, اگر جَمپ پھے کَرُن تُہۍ ہیٚکِو رٔٹِتھ, أمِس سۭتۍ چھَنہٕ لَڑٲے کَرٕنۍ کیٚنٛہہ, أمِس سۭتۍ چھَنہٕ بِلکُل لَڑٲے کَرٕنۍ کِہیٖنۍ, یوٚتَتھ تامَتھ تُہۍ یہِ ہیٚکِو کام ڈام گژھِ, کَتھو سۭتۍ تہِ ہیٚکہِ اِنسان کام ڈام کٔرِتھ, چھُنا ٹھیٖک, یہِ چھُ واریاہ ایٖزی, ہیٚکِو نہ اِنسان کَتھو سۭتۍ, یِتھُے تُہۍ میچ میچ کَتھ کٔرِو, پیار سان أمِس سۭتۍ کَتھ کٔرِو, پیش یِمو یہِ سَمجھِ. ڈاکٹر صٲب کَتھ باتھِ ہِنٛدۍ سِلسِلہٕ جٲری, فی الحال نِمو أسۍ اَکھ تِجارتی وقت, ناظرین أسۍ چھِ ییٚتی, تُہۍ تہِ روٗزِو وٕچھان پروگرام ڈاکٹر آن لاین.
अरे समीर, इसे तो बहुत चोट लगी है। अरे भाई जरा मदद करो, मैं एम्बुलेंस को फोन करती हूँ। रुको रुको, ये बेहोश है, इसे हिलाना नहीं चाहिए। हो सकता है सर या रीढ़ की चोट हो जो मजीद बढ़ जाए। इसके खून का बहना रोकना चाहिए। तुम इस साफ रुमाल से इसकी ब्लीडिंग वाली जगह पर जोर से बांध दो। सीमा, इस टूटी हड्डी को किसी सख्त चीज से सहारा देना चाहिए, जैसे कि बैग। मैं तो घबरा ही रही थी कि कहीं हम पूछताछ में फंस न जाए। हमारी मर्जी के बगैर कोई भी हमारे नाम या नंबर के लिए मजबूर नहीं कर सकता। दिखे कहीं जख्मी इंसान, करो मदद और बनो अजीज। सेहत व खानदानी बहबूद वजारत के जरिए मुफाद आम में जारी। नमस्कार नमस्कार नमस्कार। क्या भैया? सेप्टिक टैंक शौचालय के लिए। सेप्टिक टैंक, ये जब भर जाएगा तो कचरा कहाँ फेंकोगे? फिर से लोटा यात्रा शुरू। सुनिए, दो गड्ढों वाले शौचालय के बारे में सुना है? नहीं सुना, आइए समझाते हैं। देखिए, दो गड्ढा बनाइए। पहले वाला जब मल से भर जाएगा ना, तो ये चालू हो जाएगा और साल भर के अंदर इसके अंदर जो मल है ये खाद बन जाएगा, इसे खाली कर दीजिए। इसी तरह शौचालय जो है वो आजीवन चलता रहे, न बीमारी फैलेगी न बदबू। और पैसे? अरे वो सेप्टिक टैंक से कई गुना सस्ता। हाँ, क्या समझे? शौचालय दो गड्ढों वाला ही बनवाना है और स्वच्छता को सदा अपनाना है। बेटा मदद तो करनी चाहिए, लेकिन कहीं पुलिस के झमेले में ना फंस जाए। सड़क हादसे में मदद करने से कोई भी परेशानी नहीं होती। मददगार को यह हक है कि वो पुलिस और अस्पताल को अपना नाम पता बताए या ना बताए। इसलिए हादसा देखते ही फौरन एम्बुलेंस और पुलिस को फोन कीजिए। अगर एम्बुलेंस आने में देरी हो रही हो तो जख्मी को अपनी गाड़ी में अस्पताल ले जाना चाहिए। अस्पताल या कोई भी डॉक्टर फर्स्ट एड देने से इनकार नहीं कर सकता। जिंदगी बचाई, असली हीरो बनिए। सेहत और खानदानी बहबूद वजारत की जानिब से मफाद आम्मा में जारी। वेलकम बैक नाज़रीन। नाज़रीन तुम वुचھان लाइव फॉर इन प्रोग्राम डॉक्टर ऑनलाइन। तो अज़ीक़ मेहमान छ सर डॉक्टर इंशा रऊफ, इम जन कंसल्टेंट साइकेट्रिस्ट गवर्नमेंट मेडिकल कॉलेज श्रीनगर स्थान। तो आज कथ कर वुमेन्स मेंटल हेल्थ ड्यूरिंग प्रेगनेंसी एंड आफ्टर प्रेगनेंसी। तो कमर्शियल ब्रेक दौरान जुड़े ऐसे सत कॉलर जावेद अहमद टाक सब वलिव जानो तुम क्या चीज यहां प्रश्न। हेलो हेलो, अस्सलाम वालेकुम। वालेकुम सलाम जावेद साहब। जी मैं जावेद अहमद बोल रहा हूँ। बहुत अच्छा प्रोग्राम आज का है। मैं ये डॉक्टर साहब से पूछना चाहता हूँ कि जो मेंटल रिटार्डेशन या सेरेब्रल पाल्सी होते हैं, बच्चे डिसेबल जन्म लेते हैं, तो इसको रोकथाम करने के लिए क्या हमें इस प्रेग्नेंट मदर को क्या क्या एहतियात बरतने चाहिए ताकि बच्चे डिसेबल पैदा ना हो? वारिया खूबसूरत सवाल कॉल करने खातिर शुक्रिया डॉक्टर साहब। प्रसव जरूर तुम सवाल तो है मौक जवाब। शुक्रिया डॉक्टर साहब। इन्होंने बोला इमो वोन कि मेंटली रिटार्डेड बच्ची या डिसेबल बच्ची हम जन जवान छ माज अत रोकथाम करने खातिर कम एहतियाती तदाबीर पजन कर क्या पज कर सुमो कथ कर स्पेसिफिकली अबाउट इंटेलेक्चुअल डिसेबिलिटी। मतलब यो बच्चा यो उस यो बच्चो आसान नवजात बच्चे में आसान जहन जहनी तौर आसान कमजोर बाय एंड लार्ज वे कि अच्छा कह कॉज आसान अच्छा बिल्कुल मतलब कहें ते कॉज नेरन कहीं क्लिनिकली अत कॉज मतलब अच्छा इटियोलॉजी कहें क्या गो ये आसान कॉज कहें इडियो मेजॉरिटी ऑफ द केसेस आसान तथे कर मगर वारिया कम केसन वारिया कम आसान रीजन आसान मतलब जेनेटिक इश्यूज तम यो कि इन्फेक्शन प्रिवेंट कर बच्चस ऑक्सीजन कमी आसान तम चीज प्रिवेंट कर एज सच अम सात ये साइकेट्रिक हेल्थ ऑफ मदर तीसा इम्पॉर्टेंट आसान कहें बट यम सात ये बच्चे वन इंटेलेक्चुअल डिसेबिलिटी वोल ये आव या दुनिया मज तम पत हेको अत मज इंटरवेंशन कर गोडनेथ जी अमस आईक्यू असेसमेंट करन अछि वचन के कूता जहन छ वन छ काम छ कूता अगर कूता काम कूता काम छ ते में हिसाब है कोस इंटरवेंशंस करत अक्सर त अगर माइल्ड एस माइल्ड वीकनेस है तम छ कहीं बच परत 10th 12th तम कुन कुन साथ ग्रेजुएशन तम मतलब 10th 12th छ काम आराम सान पास कर ठीक छ तें पते कोस पेरेंट्स ने ये वनित के ठीक छ पारन छ इंपॉर्टेंट के मतलब सिर्फ पढ़ने यो या दुनिया मज क्या तुम हेचन कह कसब कह टास्क कह चीज हेचन सो कह मतलब कलिन कम मतलब अश पेशेंट दिवान कलिन कम आर कम या इसे इसे कसब तुम हेचन मेंटल वर्क तूता ज्यादा कहें फिजिकल वर्क तुम काम हेकन आराम सान कर हेकन इंडिपेंडेंट तथा इंपॉर्टेंट कि पेरेंट्स करन पन एक्सपेक्टेशंस लोअर यह इंपॉर्टेंट पेशेंटन सॉरी पेरेंट्सन पजन पन एक्सपेक्टेशन लोअर कर पच्चे सह क्यों सोट आसान
تمس خاطر یہ کہ تھی ہچن تمس قسم پن ایسپیکٹیشنز کرو لوور یا پہ کرو کہ فوکس سہ کر اڈیپٹ یت اڈیپٹ کر سانی سوسائٹی مز اڈیپٹ کر مے بی سہ بن واریا بوڑ افسر کھی اوکے سروائول فار دا فٹسٹ مطلب سہ بن فٹ ٹو سروائیو ان دس ورلڈ ہر مطلب امپارٹنٹ یہ کہ سہ واریا بڑ آفیسر بن یا انجینئر بن یا لایر بن بزنس مین بن امپارٹنٹ ڈاکٹر صاحب تہذ شکریہ جواب دن خاطر تو امید کہ جاوید صاحب تس پنس سوال جواب میلمت تو ڈاکٹر صاحب تہن یہ زان کہ ان ٹریٹڈ اینگزائٹی یعنی پریگنینٹ لیڈی مجھ اینگزائٹی مگر ٹریٹمنٹ گئی نکین فیٹس پہ کیا اثر پے یہ وچن آمت کہ اگر ان ٹریٹڈ روز پریگنینسی اینگزائٹی ڈپریشن واریاہ زیادہ مضر اثرات امس شرس پہ ہکان گھت بچس ات کن میں وون کہ بچہ ہک ٹائم برونٹ پری ٹرم ڈلیور گھت تمک الگ کمپلیکیشنز آسان بچس ہسپتال من روزن پیوان تمس زیادہ ریسورسز لگان کن سات مورٹیلٹی تہ مطلب اتس بچس اس لیے ام حساب کن زیادہ امپورٹنٹ کہ اس کرو یہ پریگنینسی ڈپریشن تو اینگزائٹی پریگنینسی من ٹریٹ تو ڈاکٹر صاحب ویٹ اگر اس وچو بس سو نارملی ونو کہ 2.5 to 3.5 بچ زیوا جی جی تو فیوچرس مز ما اتن بچن کی پرابلم گسن فیوچرس یوس تمن ذہنی نشو نما چھ یوزن تمن ٹوٹل ویل بینگ چھ تات پٹ کیا اثر چھ میں اس تن یہ اثر ہک پہ سائیکو یم چھ زیاد پرون اسن پت سبسکرینٹلی چھ بچ پان پرون اسن زیاد ڈپریشن اینگزائٹی بہیویرل ایشوز اخ موضوع یت متعلق بیس کت کران سبسٹنس یوز ڈس آڈر پریگنینسی میں یم سات ان ٹریٹڈ ایز ڈپریشن تو اینگزائٹی میں وون گڈنیٹ تہ کہ ماج بہن سان آسان یم ہیکن زیادہ نشاور چیزن ہند استعمال کرت کیاز کہ یہ بیسکلی آسان اٹمپٹ ٹو سیلف میڈیکیٹ مطلب تمن ایشوز سمٹمز تمن کم کرنے خاطر تمہیں پور انسائٹ تمہیں پتہ تہ آسان کہ اس سے کیا چھ گسان کم کرنے خاطر چیز نشاور چیزن ہند استعمال کران تمک تہ زیادہ مضر اثرات ہیکان پتہ بچس پہ فار مطلب واریاہ واریاہ مضر اثرات بچس پہ ایون اس یہ تموک چوان تمک واریاہ مضر اثرات بچس پہ بچ سند آئی کیو ہیک کم گھت بہیویئرل ایشوز ہیکن تمس یا کیفین کی وجہ سے یا باقی نشاور چیز استعمال کران کینبس ہیکو یوز کرت یا الکوہول سانس کلچرس من تیوتہ کامن کھین مگر پین کلرس اکثر مطلب کرانک پین فیملزن من اکثر یہ روزان کہ دگ دگ ہر جائے ڈاکٹر صبح کور پرسکرائب کھانا دگ دوا کنٹینیو روزان کھانا کن سات تم آسان اخ کیٹگری آف ڈرگز یمن اوپیوائز ونان واریاہ مضر اثرات آسان تمک تو بچس پہ اخ تمس تم وڈرال سمٹمس گھان برتھس پہ بیس آئی کیو تم روزان بیس پہ بہیویئرل ایشوز تک ڈاکٹر صاحب چونکہ پروگرامک لاسٹک مرحلن من تہ نش سو اخ خوبصورت میسیج ناظری تان واتن از کے موضوع کے حوالے کیا پز ڈوز اینڈ ڈونٹس یت ون کہ اکس حامل زنان کیا پز کر پریگنینسی دوران تو پریگنینسی پتہ تاکہ تم سن اس دماغی صحت یہ روز دماغ روز ٹھیک سوری کی روز ٹھیک میں اکس پریگنینٹ اس زنان یم سات پریگنینٹ امس پز بالکل سٹریس ہن کہین پریگنینسی اک نارمل نارمل پیریڈ میڈیکلائز کر بیمار کی بالکل ٹھیک بالکل پریگنینسی واریاہ خوشی ہوں اتھے کن گزار ایگزیکٹلی ڈاکٹر صاحب تم سٹھا سٹھا شکریہ سانس پروگرامس مز یعنی خطرہ سانے پروگرام زیب و زینت بڑھانے خطرہ انشاء اللہ اگر خدا یچھے نیکسٹ پروگرامس مز دمو تہ بے دعوت نیکسٹ ٹائم تو ناظرین وہ امید ازکس پروگرامس سو تھی سٹھا مستفید سپدمت تو تہند سوالن ہند معقول جواب اس تہ تم واتم ان شاء اللہ نیکسٹ پروگرامس مز سپدی اخ نو موضوع تو نو مہمان بے ملاقات توتان دیو میں تو میس ٹیمس اجازت خدا سوال